كرسا ثاب ايه جگر كرسا ثاب يمس كرسا ثاب كرسا ثاب السلام علیکم گۄڈٕ چھُس بہٕ تہی دلی سان عید مبارک پیش کران پنٕنٮ۪ن وٕچھن والٮ۪ن پنٕنٮ۪ن ویوٲرسن آز چھُ دوٚیِم عید امے موٗجوٗب پیوٚو بنگول ٹاس زالُن فی الحال آسن میٲنۍ ویوٲرس ونان یہِ کوٚت درٛاو أسۍ درٛاے آز کٲنِر تانۍ کٲنِرس منٛز وٕچھو أسۍ آز گۄپھ یۄس شیخ العالمن چھِ بنٲومٕژ یہِ گوٚو گۄڈنیُک قدم سون کٲنِر پارکہِ ہُنٛد گیٹ وٕڑان وٕڑان وٲتۍ أسۍ یِتھسٕے کالس کٲنِر پارکہِ منٛز پٔکِو اسہِ پتہٕ پتہٕ تُہۍ دِیِو تُہۍ نظر یۄس یہِ کٲنِر پارک چھِ اتہِ چھِ واریاہ لُکھ آمٕتۍ آز اسہِ ہاوو تۄہہِ یہِ گوٚو کٲنِر یۄس بٔستی چھےٚ یہِ گٔے بٔستی کٲنِرٕچ یِم وٕچھِو تُہۍ یپٲرۍ سفید پہاڑ شیٖن چھُ پیوٚمُت راتھٕے یہِ گٔے پارکہِ ہٲنا ییٚتہِ چھِ واریاہ نفری تہٕ ییٚتہِ سمکھیو مےٚ پانٛژنُک لوٚنڈ ہٲنا اکھ یپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ کھژو أسۍ یِمن صاف ہیرٕ پاین یتھ کٲم چھےٚ کٔرمٕژ یِم گٔے پوشہِ ہٲنا واریاہ خوٗبصوٗرت تہٕ یہِ گٔے چنل یپٲرۍ آب چھُ وسان تہٕ یہِ گوٚژھ مین ناگہٕ ہٲنا اکھ یُس ہتنہِ دُوَنٛزاہ چھُ گوٚمُت نہ چھِ صفٲیی یتھ نہ چھِ کینٛہہ یہِ گوٚو لگس پاتھ ہٲنا اکھ یۄس استانس کِنۍ چھےٚ کھژان یہِ گٔے امِچ ہیرٕ پٲے ہٲنا اصل کٲم کٔرِتھ یہِ گوٚو استان یُس ییٚتٮ۪ن چھُ تہٕ درٛاے أسۍ وۄنۍ گۄپھِ کُن نظر دِنہِ یۄس گۄپھ چھےٚ اتہِ کٲنِر پارکہِ منٛز یپٲرۍ چھُ وسان شاٹ کٹس منٛز تہٕ یپٲرۍ چھِ وتھ زیٖٹھ وتھ یپٲرۍ پکنہٕ چھِ یِوان اتھ تُہۍ ہیٚکِو وٕچھِتھ یہِ گوٚو پکان پکان وتھ پٔکۍتو تیٚلہِ مےٚ سۭتۍ پٔکِو پٔکِو واتن وٲلۍ چھِ أسۍ کٲنِر گۄپھِ منٛز پٔکِو تُہۍ جلدی جلدی پہم پٔکِو یتھ زن گوٚو والی بال ٹاسا اکھ یہِ گوٚو دوٚیِم ٹاسا اکھ تہٕ یہِ گٔے گۄپھ یۄس نظارٕ ہاوو بہٕ تۄہہِ گۄپھِ ہُنٛد یہِ گوٚو چِر چِر شُرٮ۪ن ہُنٛد واریاہ شُرۍ چھِ ییٚتہِ تُہۍ ہیٚکِو وٕچھِتھ نِک خلق چھِ ییٚتہِ واریاہ أسۍ کرو کٲم أسۍ ہسا عزتہٕ سان پاکسا بسم اللہ سبحان اللہ پاکسا ہے دۄد صٲب پاکسا ہے دۄد صٲب یہِ گوٚو یِتھ کٔنۍ یہِ گوٚو یِتھ کٔنۍ یہِ گوٚو یِتھ کٔنۍ صبر اکھ وَلان اَتھٕ وَل سا اَن سا اَتھٕ جِگر شاباش وَل سا جِگر ٹھٔہر سا اکھ مِنٹ ٹھٔہر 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 أتی روٗزِو تُہۍ پاکسا وَل سا ہے وَل سا اَتھٕ وَل سا ہے تھپہٕ تھپہٕ کَتھ روٚستُے شاباش وَل سا جِگر وَل سا بیٹا وَل سا جِگر پاکسا بسم اللہ الرحمن الرحیم پٔکِو سا آرام سان میانہِ زُوا پاکسا وَل سا وَل سا جِگر وَل سا کھوٗژِو مہ ؤنِو کھوٗژا مےٚ کٔرزیو آلو وۄنۍ چھِ ییٚتٮ۪ن چڑٲے ہِش ہا پاکسا بسم اللہ آرام سان آرام سان ہا صبر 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 پاکسا بیٚہہ پاکسا جِگر ٹھٔہر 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 بہٕ کَرے تھپھ کَر سا تھپھ ہے جِگر کَر سا تھپھ أمِس کَر سا تھپھ کَر سا تھپھ وار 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 صبر صبر پاکسا پکان پکان بیٚیہِ چھا کانٛہہ ہے ییٚتہِ سورُے گام شاباش یہِ ہیٚکہٕ بہٕ پنٕنٮ۪ن ویوٲرسن ہٲیِتھ کہِ تُہۍ وٕچھِو گۄپھ کیاہ چھَس زبردست کرامات کرامات وٕچھِو شاباش پٔکِو سا آرام سان وۄنۍ چھُ سہل یپٲرۍ یہِ ہیٚکِو تُہۍ وٕچھِتھ
ماشاء الله گوپ کیا چھا شوبن تو لو بیت چھ واریا کوشاد جائے تو ہے کی وچھت کوئی سچ گرے باکسا تو گو میون چی گریس میں سوت چھ پچ چھ کھتن اس وسن اس سہل مگر پٹھ چھ کھوزان یپر شارٹ کٹ وتھ یپر کرو کوشش کھسنچ اس شر پلٹن کرو آئے تو مے باسان یپر گھس یہ ڈینجرس یپر یپر اس کھوج تو اس نیو پن وتھ اصل اصل یت ہیرپے بنائت اپری نیرو اس واپسی کرو اپری تو درائے اس واپس وات ہور کن یپر ہوں تھی وچت یہ وت شارٹ کٹ تو تھی وچت یہ گئی وی پارک ہونا پہ کن ویو زبردست ویو شرین لج تریش دوپک اس چان سا آس کریم یہ گئی آس کریم ہونا سون جگر کنان یتس آنلی دہ روپے یہ آس کریم واریاہ لکٹ تو مگر زبردست آس کریم اگر وچو وی ٹیسٹ کروس ونی تو یہ گئی آس کریم ہونا خوبصورت تو لوبصورت یم درائے سن قدم واپسی گھر کن تاز ساڑھ بہ تہ بجے یہ گو گیٹ یتن چمو پیپسی داما ٹھنڈا ٹھنڈا کول کول باقی چھ گزارش یہ سارنی سانین وچھن والین سانی چینل کریو لائک شیئر سبسکرائب کریو۔